السلام علیکم گرامرُک دوٚیِم ویٖڈیو چھُ آز سبجکٹ اینڈ ؤرب ایگریمنٹُک گۄڈٕنِکِس ویٖڈیوَس منٛز پوٚر اَسہِ روٗل زِ سنگیوٗلر سبجکٹس سُہ چھُ سنگیوٗلر ؤرب لگان تہٕ پلوٗرل سبجکٹس سُہ چھُ پلوٗرل ؤرب لگان سُہ تھوٚو تۄہہِ یاد تہٕ اَمہِ پتہٕ وٕچھو أسۍ کمپاوُنڈ سبجکٹ ییٚمہِ ساتہٕ تہِ کمپاوُنڈ سبجکٹ آسہِ سُہ چھُ ہمیشہِ آسان پلوٗرل کمپاوُنڈ سبجکٹ کیاہ گوٚو کمپاوُنڈ سبجکٹ گوٚو اگر وۄنۍ أسۍ وٕچھ پٮ۪ٹھٕ کَنۍ وٕچھ اَسہِ راتھ دے یہِ اوس کمپاوُنڈ کیاہ ہی شی مگر یا اگر ییٚتٮ۪ن آسہِ ہا وۄنۍ راجوٗوٕے یوت راجوٗ از گویِنگ فار شاپِنگ تیٚلہِ گٔیو نہٕ سُہ کمپاوُنڈ کینٛہہ سُہ اوس سمپل سبجکٹ تِکیازِ یہِ چھِ راجوٗ اینڈ سُہیب یُس یہِ کنجکشن چھُ یتھ جوین کران یہِ چھُ بنان کمپاوُنڈ سبجکٹ راجوٗ اینڈ سُہیب ییٚمہِ ساتہٕ تہِ کمپاوُنڈ سبجکٹ آسہِ سُہ چھُ ہمیشہِ آسان پلوٗرل سُہ چھُ آسان ہمیشہِ پلوٗرل پلوٗرلس سُہ چھُ ہمیشہِ لگان پلوٗرل اگر ییٚتٮ۪ن سنگیوٗلر آسیو راجوٗ یوت تیٚلہِ یہِ ییٚتٮ۪ن راجوٗ از راجوٗ از گویِنگ فار شاپِنگ تِکیازِ ییٚتٮ۪ن چھِ راجوٗ کمپاوُنڈ سبجکٹ راجوٗ اینڈ سُہیب از یی نہٕ گریمٹِکلی چھُ یہِ رانگ راجوٗ اینڈ سُہیب آر گویِنگ آر چھُ ؤرب گویِنگ فار شاپِنگ یِتھٕے کٔنۍ چھُ بیاکھ ایگزامپل گولڈ اینڈ سِلور گولڈ چھُ اکھ الگ چیٖز سِلور چھُ اکھ الگ چیٖز یِتھٕے کٔنۍ ییٚتٮ۪ن راجوٗ اوس اکھ الگ پٔرسن سُہیب اوس الگ یِم ییٚلہِ کنجکشنن رلٲے بنیو کمپاوُنڈ یِتھٕے کٔنۍ گولڈ اینڈ سِلور گولڈ چھُ اکھ الگ یہِ چھُ رِپریزنٹ کران الگ یہِ چھُ رِپریزنٹ کران الگ گوٚو یِم چھِ زٕ سبجکٹ اصلی الگ الگ لیکن وُنکیٚس چھِ یِم کمپاوُنڈ سبجکٹ گولڈ اینڈ سِلور آر گوٚو یتھ سۭتۍ تہِ لگہِ ؤرب آر پریشس میٹل گوٚو ییٚتٮ۪ن ہٮ۪کو نہٕ أسۍ ؤنِتھ گولڈ اینڈ سِلور از پریشس میٹل گولڈ اینڈ سِلور آر تِکیازِ یہِ چھُ کمپاوُنڈ ییٚلہِ کمپاوُنڈ آسہِ کمپاوُنڈ سبجکٹ سُہ چھُ آسان ہمیشہِ پلوٗرل گولڈ اینڈ سِلور یہِ چھُ کمپاوُنڈ سبجکٹ یہِ چھُ آسان ہمیشہِ پلوٗرل تہٕ پلوٗرلس سۭتۍ لگہِ پلوٗرل اتھ سۭتۍ لگہِ آر از نہٕ کینٛہہ اتھ چھِ کینٛہہ ایکسپشن کتھ چھِ ایکسپشن کمپاوُنڈ وٲڈس لیکن ایکچُؤلی چھِنہٕ تِم ایکسپشن کینٛہہ لیکن گرامرس منٛز ہٮ۪کو أسۍ ؤنِتھ یہِ ایکسپشن برٛیڈ اینڈ بٹر اگر أسۍ وُنہِ وٕچھو برٛیڈ اینڈ کنجکشن تہٕ بٹر یِم تہِ چھِ تیٚلہِ کمپاوُنڈ نہ کیازِ چھِنہٕ یِم کمپاوُنڈ سبجکٹ کیازِ چھُنہٕ کینٛہہ تِکیازِ برٛیڈ اینڈ بٹر برٛیڈ گٔے ژوٚٹ بٹر گٔے سۄ تھٔنۍ چھِ تتھ متھان یہِ چھُ رِپریزنٹ کران اکٕے چیٖز یہِ چھُ ایکچُؤلی رِپریزنٹ کران اکٕے چیٖز ییٚمہِ ساتہٕ رِپریزنٹ کرِ نہ اکٕے چیٖز کانٛہہ تمہِ ساتہٕ چھُ لگان تتھ سۭتۍ سُہ چھُ آسان سنگیوٗلر تیٚلہِ سُہ چھُ آسان سنگیوٗلر ٲدۍ پوٚر اَسہِ گولڈ اینڈ سِلور گولڈ اوس اکھ الگ چیٖز سِلور اوس اکھ الگ چیٖز ییٚلہِ یِم زٕ چیٖز رلے الگ الگ یِم کنجکشنن رلٲے ادٕ بنیو یہِ کمپاوُنڈ لیکن برٛیڈ اینڈ بٹر برٛیڈ گٔے ژوٚٹ بٹر یہِ چھُ اکٕے چیٖز اصلی کران رِپریزنٹ تِکیازِ یہِ چھِ اکٕے چیٖز کران رِپریزنٹ اوے چھُ یہِ سنگیوٗلر ییٚمہِ ساتہٕ تہِ کانٛہہ کمپاوُنڈ وٲڈ کمپاوُنڈ سبجکٹ آسہِ مگر سُہ آسہِ رِپریزنٹ کران اکٕے چیٖز تمہِ ساتہٕ چھُ لگان سنگیوٗلر گوٚو برٛیڈ اینڈ بٹر اگر لیکھو اتھ یی نہٕ آر کینٛہہ از برٛیڈ اینڈ بٹر از گوٚو یہِ تھٲیِو تُہۍ یاد اتھ منٛز ییٚمہِ ساتہٕ تہِ اگر کانٛہہ کمپاوُنڈ سبجکٹ آسہِ مگر رِپریزنٹ آسہِ سُہ کران اکٕے سُہ آسہِ سنگل سبجکٹ ایکچُؤلی کران رِپریزنٹ یِتھٕے کٔنۍ چھُ ایٖچ پرٛٮ۪تھ کانٛہہ ایٖچ مطلب گوٚو پرٛٮ۪تھ کانٛہہ یِم چھِنہٕ سٲری یِوان کینٛہہ پرٛٮ۪تھ کانٛہہ ایٖچ گوٚو پرٛٮ۪تھ کانٛہہ یہِ بیاکھ یاکھ تہِ ایوری ون یُس یہِ ون چھُ یِوان یہِ چھِ اصلی کران رِپریزنٹ أکسٕے ایٖچ اینڈ ایوری ون یُس ایٖچ اینڈ ایوری ون یتھ سۭتۍ چھُ لگان سنگیوٗلرٕے امہِ پتہٕ چھُ بیاکھ چیٖز انڈیفینِٹ پروناوُن انڈیفینِٹ پروناونس منٛز چھِ کینٛہہ سمبل یِم تھٲیِو ژٕ یاد
ڈایریکٹ یِم کَتھ سۭتۍ چھِ کَمہِ ساتہٕ چھِ لگان کینٛہہ چیٖز چھِ یِمو منٛز یِم تۄہہِ ڈایریکٹ تھٲیِو یاد یِم چھِ سِنگوٗلر کینٛہہ چھِ یِمو منٛز یِم ڈایریکٹ یِم تھٲیِو تُہۍ یاد یِم چھِ پلوٗرل تہٕ کینٛہہ چھِ ہٮ۪کان سِنگوٗلر تہِ پلوٗرل تہِ پتہٕ چھُ سُہ کران وٕچھوس پتہٕ أسۍ ایگزامپلس منٛز سُہ کِتھ کٲٹھۍ ہٮ۪کو أسۍ وٕچھِتھ سِنگوٗلر کَمہِ ساتہٕ بنہِ سُہ تہٕ پلوٗرل اگر سُفِکس اگر وٲڈ کِس لاسٹٕکِس منٛز ون اوس باڈی اوس تھنگ اوس فار ایگزامپل سم ون سم باڈی سم تھنگ سم ون سم باڈی سم تھنگ ییٚمہِ ساتہٕ تہِ یِم سبجیکٹس منٛز آسن تُہۍ تمہِ ساتہٕ چھُ ہمیشہِ یہِ کرُن کنسِڈر یہِ ہسا چھُ کیٛاہ سنگوٗلر سم ون آسہِ سم باڈی آسہِ سم تھنگ آسہِ یا ایٖچ ایوری نیٖدر ایٖدر ییٚمہِ ساتہٕ یہِ سینٹینسس منٛز آسہِ تُہۍ کٔرِو یہِ تۄہہِ گوٚژھوُ سیٚودُے چھُم یاد تھاوُن زِ یِم ہسا چھِ یہِ چھُ سنگوٗلر ٹھیٖک سم ییٚمہِ ساتہٕ لاسٹس آسہِ ون باڈی تھنگ ایٖچ نیٖدر ایٖدر ایوری ییٚمہِ ساتہٕ یِم آسن سینٹینسس منٛز تۄہہِ چھُو کرُن تُہۍ ہیٚکِو اَصٕل پٲٹھۍ پانے وٕچھِتھ یہِ ہسا چھُ کیٛاہ یِم چھِ سنگوٗلر گوٚو اَتھ یُس پتہٕ اَمہِ پتہٕ لگہِ کیٛاہ ؤرب سُہ تہِ آسہِ کیٛاہ سنگوٗلرٕے اَمہِ پتہٕ چھِ کینٛہہ پلوٗرل ییٚمہِ ساتہٕ یِم سینٹینسس منٛز آسن تۄہہِ چھُو یِم کنسِڈر کرٕنۍ یِم ہسا چھِ پلوٗرل فار ایگزامپل مٔنی بوتھ فیو ایفیو ٹھیٖک چھا مٔنی بوتھ فیو ایفیو ییٚمہِ ساتہٕ تہِ یِم سینٹینسس منٛز تُہۍ وٕچھو تُہۍ وٕچھِو یِم ہسا چھِ پلوٗرل گوٚو یِمن سۭتۍ لگہِ ہمیشہِ پتہٕ پلوٗرلٕے یُس پتہٕ ؤرب آسہِ سُہ لگہِ پلوٗرل یِمن سۭتۍ لگہِ ہمیشہِ یِم یپٲرۍ چھِ سم باڈی سم تھنگ سم ون ایٖد ایوری ایٖچ یِمن سۭتۍ لگہِ ہمیشہِ ؤرب سنگوٗلر تہٕ یِمن سۭتۍ لگہِ ہمیشہِ یُس پلوٗرل چھُ مٔنی بوتھ فیو ایفیو یِمن سۭتۍ لگہِ ہمیشہِ پلوٗرل وۄنۍ چھُ کُنہِ ساتہٕ کینٛہہ آسان یِم چھِ سنگوٗلر تہِ ہٮ۪کان گٔژھِتھ پلوٗرل تہِ ہٮ۪کان گٔژھِتھ کُس سم أنی نن آل موسٹ یِم چھِ یِمن ہُنٛد سنگوٗلر یا پلوٗرل کتھ پٮ۪ٹھ چھُ ڈِپینڈ کران یہِ پرو أسۍ وۄنۍ ایگزامپلن منٛز سنگوٗلرٕچ ایگزامپل ایٖچ آف د مینگوز آر رایپ یا کِنہٕ از رایپ ایٖچ آف د مینگوز از رایپ کِنہٕ آر رایپ ایٖچ آف د مینگوز از رایپ ایٖچ آف د مینگوز آر رایپ شاباش اَسہِ کیٛاہ ووٚن اَسہِ ووٚن ییٚمہِ ساتہٕ تہِ ایٖچ آسہِ وٕچھو حظ یِمن ایٖچ کتہِ حظ یِوان ایٖچ تہٕ ایوری یہِ کتھ منٛز یِوان سنگوٗلرس منٛز گوٚو یہِ کیٛاہ چھُ سنگوٗلر اَتھ سۭتۍ کیٛاہ لگہِ سنگوٗلر از ؤرب تہِ کیٛاہ لگہِ از آر چھُ غلط آر چھُ ایٖچ آف د مینگوز از رایپ آی ہوپ تۄہہِ چھُو سمجھ تران تِکیٛازِ یِم سنگوٗلر ٲسۍ ییٚمہِ سایڈٕ مےٚ ووٚن أدی سم ون سم باڈی سم تھنگ ایٖچ ایوری نیٖدر ایٖدر ییٚمہِ ساتہٕ یِم سینٹینسس منٛز تُہۍ وٕچھِو یِم چھِ سبجیکٹ یِمن سۭتۍ لگہِ ہمیشہِ ؤرب تہِ سنگوٗلر گوٚو ایٖچ چھُ سنگوٗلر اتھ لگہِ از آر چھُ غلط وۄنۍ چھِ پلوٗرل أسۍ نِمو وۄنۍ پلوٗرلٕچ ایگزامپل مٔنی وایر انوایٹِڈ بٹ اے فیو ہیز کم یا کِنہٕ ہیو کم مٔنی واز انوایٹِڈ یا مٔنی وایر انوایٹِڈ تہٕ ییٚتٮ۪ن یی پتہٕ اے فیو ہیز کم اے فیو ہیو کم مٔنی کیٛاہ حظ ییٚتٮ۪ن پلوٗرل مےٚ تھوٚو أدۍ یِم تھٲیِو تُہۍ یِم یاد ییٚمہِ ساتہٕ یِم سینٹینسس منٛز تُہۍ وٕچھِو سبجیکٹ تُہۍ کٔرِو کنسِڈر یہِ ہسا چھُ پلوٗرل اَسہِ چھُ پتہٕ سُہ تہِ لگاوُن پلوٗرل ییٚتٮ۪ن کیٛاہ چھُ مٔنی کیٛاہ چھُ تیٚلہِ پلوٗرل گوٚو واز یی نہٕ کینٛہہ واز یی سنگوٗلر سۭتۍ اتھ سۭتۍ یی وایر مٔنی وایر انوایٹِڈ بٹ اے فیو کیٛاہ حظ پلوٗرل اے فیو ہیز لگہِ نہٕ کینٛہہ ہیز چھُ لگان سنگوٗلرس سۭتۍ ہیو کم پلوٗرلس چھُ لگان ہیو چھُ لگان پلوٗرلس سۭتۍ ہیز چھُ لگان سنگوٗلرس سۭتۍ وایر چھُ لگان پلوٗرلس سۭتۍ واز چھُ لگان سنگوٗلرس سۭتۍ گوٚو اے فیو ہیو کم کلیر گوٚو یہِ تہِ گٔے کلیر تہٕ یہِ تہِ گٔے کلیر اَمہِ پتہٕ چھُ سنگوٗلر پلوٗرل کینٛہہ چھِ آسان تِم یِم سنگوٗلر تہِ ہٮ۪کن ٲسِتھ پلوٗرل مگر تِمن ہُنٛد ڈِپینڈ کتھ پٮ۪ٹھ کرِ ؤلِو ہسا وٕچھو سم آف د بِسکوٗٹ واز ایٖٹن سم آف د بِسکوٗٹ واز ایٖٹن سم یہِ چھا سم
शाबाश यह सम यह सिंगुलर तह सिंगुलर कर प्लूरल कर पहले वो सम ऑफ द बिस्कुट वन ये बिस्कुट ये पे डिपेंड जी ये वाज किन वायर ये क्या बिस्कुट बिस्कुट बिस्कुटस न अगर बिस्कुट यह क्या सिंगुलर तेल सिंगुलर वाज ईटन अगर बिस्कुटस बिस्कुटस क्या प्लूरल तेल वायर प्लूरल सम ऑफ द बिस्कुट वाज ईटन सम ऑफ द बिस्कुट वायर ईटन वो यह कर पे डिपेंड यह बिस्कुट अगर बिस्कुट सिंगुलर तेल सिंगुलर वाज अगर बिस्कुट प्लूरल तेल वायर क्लियर शाबाश अम पे कलेक्टिव नाउन गो ग्रुप वर्किंग टुगेदर इज सिंगुलर अगर हसा कलेक्टिव नाउन मतलब तम इकवटे काम कर सह कर रिप्रेजेंट क्या सिंगुलर फॉर एग्जांपल वो टीम टीम मतलब कह प्लेयर तथ मज मगर सह रिप्रेजेंट कर अक्कई टीम सह क्या रिप्रेजेंट कर अक्कई टीम द टीम यह टीम क्या कलेक्टिव नाउन गो द टीम आर या रेडी फॉर द मैच इन द टीम इज रेडी फॉर द मैच तेल पे कलेक्टिव नाउन यह हमेशा सिंगुलर क्या गो द टीम इज रेडी आर न कह द टीम इज रेडी फॉर द मैच द टीम इज रेडी फॉर द टीम कलेक्टिव नाउन यह आल दो टीमस मज 11 प्लेयर मगर आल द 11 प्लेयर्स तम क्या तिम रिप्रेजेंट तम रिप्रेजेंट कर टीम तम रिप्रेजेंट कर वन कह प्लेयर मैच कह प्लेयर कह प्लेयर वन वो पाकिस्तानस मैच इंडिया सह टीम अलग कर रिप्रेजेंट यह कर अलग आल दो कि ये मज कह प्लेयर ये मज कह गो यह हमेशा टीम कलेक्टिव नाउन यम सात सिंगुलर ब्या चीज थो तुम याद एन नंबर तो द नंबर एन नंबर हमेशा प्लूरल तो द नंबर हमेशा सिंगुलर एग्जाम्पल ए नंबर ए नंबर ऑफ गर्ल्स ए नंबर क्या वो मे यह प्लूरल हमेशा गो अस हैव क्या हैव पासड द नंबर यह क्या वो मे सिंगुलर द नंबर ऑफ द बसेस इज इनक्रीजिंग अस क्या सिंगुलर गो ए नंबर हमेशा प्लूरल द नंबर हमेशा सिंगुलर शुक्रिया अम पे पढ़ो इंशाल्लाह टेंस सब्जेक्ट वर्ब मे कोर वारिया स्किप तथ मज मे बासो सह वह थोड़ा हाई स्टैंडर्ड मे कोर सह स्किप तो इंशाल्लाह अम पे पढ़ो टेंस थैंक यू